السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ پران وۄلُر سرُک شیٚیِم پیراگراف۔ گٲرۍ چھِ وۄلرٕچ اکھ اہم وۄپد، یعنی وۄپد گٔے پیداوار۔ کیٛاہ گٔے؟ پیداوار گوٚبرو۔ تۄہہِ آو سمجھس منٛز؟ یا گٲرۍ یِم چھِ، گٲرۍ چھِ اکھ پھل اکھ، یُس آبس منٛز، مطلب آبس منٛز اَمِچ پیداوار گژھان چھِ۔ وۄلر سرس منٛز چھِ، ڈلس منٛز تہِ چھِ اَمِچ پیداوار گژھان۔ وۄلرس بسن والٮ۪ن اکثر لوٗکن چھِ گارٮ۪ن پٮ۪ٹھ اوزکہٕ چلان۔ اوزکہٕ گوٚو روزگار۔ کیٛاہ گوٚو؟ روزگار۔ یعنی ڈلس سرس أنٛدۍ پٔکۍ یِم لوٗکھ چھِ، یِم چھِ یِمے گٲرۍ کران، پتہٕ کٕنان، اَمہِ کُے کاروبار کران، یِمن چھِ اَمہِ سۭتۍ روزگار میلان۔ گٲرۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کٕننہٕ یِوان تہٕ پھٕٹرٲوِتھ تہِ، یعنی کٔنٛڈۍ ہٮ۪تھ تہِ چھِ کٕننہٕ یِوان تہٕ پھٕٹرٲوِتھ تہِ۔ یِتھ پٲٹھۍ أسۍ ڈوٗنۍ چھِ، ڈوٗنۍ چھِ أسۍ یِتھے پٲٹھۍ تہِ کٕنان، اور پَتہٕ چھِ یِمَن گۄج کَڑان، پَتہٕ چھِ یِمَن کٕنان۔ پھٕٹرٲوِتھ گارٮ۪ن ہٕنٛدِس پھلَس چھُ ژور مُل یِوان، یعنی کہِ اگر أسۍ کَرو کٲم، اگر أسۍ پھٕٹراو گۄج، گۄج کَڑو، تِمَن چھِ یِوان زیادٕ مُل۔ یعنی یِتھ پٲٹھۍ أسۍ گۄج ڈوٗنۍ چھِ، گۄج چھِ أسۍ کَران، گۄجہِ چھِ یِوان زیادٕ قۭمَتھ، تہٕ ہُمَن ڈوٗنٮ۪ن چھِ یِوان کَم قۭمَتھ۔ گٲرۍ چھِ کٔشیٖرِ نٮ۪بَر تہِ سوزنہٕ یِوان۔ کیٛاہ چھِ یِوان؟ کٔشیٖرِ نٮ۪بَر تہِ۔ گٲرۍ کَمٲے کَرَن والٮ۪ن چھُ محکمے محلہٕ سنگارس کُن رۄپیہِ بٔرِتھ باضٲبطہٕ لاسن پٮ۪وان کَڑٕنۍ۔ یعنی کہِ ڈپارٹمنٹ، محکمہٕ گوٚو ڈپارٹمنٹ، یعنی محکمے محلہٕ سنگارس کُن چھِ یِمن پٮ۪وان پونٛسہٕ بَرٕنۍ اور پَتہٕ چھِ پٮ۪وان یِمن لاسن رَٹٕنۍ، لاسن اَنٕنۍ، لاسن کَڑٕنۍ اور پَتہٕ چھِ یِمن پٮ۪وان یہِ کاروبار کَرُن، یہِ بِزنِس کَرُن۔ نیٖلٮ۪ن گارٮ۪ن یعنی نیلس گارٮ۪ن ہٕنٛز لاسنہِ چھُ کمے رقم بَرُن پٮ۪وان، ییٚلہِ زَن کمایہِ گارٮ۪ن ہٕنٛز لاسنہِ زیادٕ پونٛسہٕ بَرٕنۍ چھِ پٮ۪وان۔ یعنی یِم نیٖل گٲرۍ چھِ، تِمن چھِنہٕ پٮ۪وان تیٖتیٛاہ پونٛسہٕ یِم نیٖل گٲرۍ کٕنن۔ یعنی کہِ یِم کَڑن کٔنٛڈۍ ہٮ۪تھ کٕنن گٲرۍ، تِمن چھِنہٕ پٮ۪وان تِژھ لاسن بَرٕنۍ، تِژھ لاسن بَناوٕنۍ کِہیٖنۍ۔ تِمن یُس لاسن بَناوان چھُ، تَتھ چھِ کَم پونٛسہٕ لَگان۔ اور یُس گۄج چھُ پَتہٕ کٕنان، تِمن چھِ لَگان لاسن، تِمن چھِ لَگان لاسن۔ کُس لاسن؟ یَتھ زیادٕ پونٛسہٕ پٮ۪وان بَرٕنۍ۔ یِتھ پٲٹھۍ چھُ محکمے محل سنگارس کٲفی آمدنی یِوان۔ یعنی یِتھ پٲٹھۍ چھُ اَتھ ڈپارٹمنٹس محل، یہِ محکمہٕ کیٛاہ گوٚو؟ ڈپارٹمنٹ۔ یعنی یِتھ پٲٹھۍ ایجوکیشن ڈپارٹمنٹ چھُ، کانٛہہ تہِ ڈپارٹمنٹ چھُ، اَتھ پٲٹھۍ چھُ اَتھ ڈپارٹمنٹس تہِ آمدنی یِوان۔ دَپان وۄلرٕچ گاڈٕ چھِ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ دَپان سٲرسٕے کٔشیٖرِ منٛز کٕم چھِ؟ وۄلرٕچ گاڈ چھِ مشہوٗر، ڈَلُک نَدُر چھُ مشہوٗر، وَرمُلٕچ کٔنٛج چھِ مشہوٗر، لولوٕچ ژادر چھِ مشہوٗر، ژوگلٕچ ژامَن چھِ مشہوٗر، پَٹنُک ماز چھُ مشہوٗر، بانہالہِ ہُنٛد واو چھُ مشہوٗر۔ یِتھے پٲٹھۍ چھِ وۄلرٕچ گاڈ تہِ مشہوٗر۔ دَپان وۄزُل چونٛٹھ کٔرِتھ ہنا کرٛہِنۍ رنٛگ یِم گاڈٕ چھِ سٮ۪ٹھاہ مَزٕدار آسان۔ کیٛاہ چھِ آسان؟ سٮ۪ٹھاہ مَزٕدار آسان۔ اگر أسۍ باقیَن گاڈَن ہٕنٛد برعکس وٕچھو، یِم گاڈٕ، وۄلرٕچ گاڈٕ، یِم چھِ سٮ۪ٹھاہ واریاہ مَزٕدار آسان۔ وۄلرَس أنٛدۍ أنٛدۍ ناوَن تہٕ لۄکچَن لۄکچَن لَرٮ۪ن منٛز بَسَن وٲلۍ گاڈٕ ہٲنز چھِ أتھۍ کارَس پٮ۪ٹھ پَنُن گُزار کَران۔ یعنی کہِ یِم گاڈٕ ہٲنز چھِ، ناوَن منٛز بَسَن وٲلۍ چھِ، یا ہاوُس بوٹَن منٛز بَسَن وٲلۍ چھِ، یِم چھِ أتھی پٮ۪ٹھ گُزار کَران۔ گاڈٕ رَٹنہٕ خٲطرٕ لاسَن دِنہٕ تہٕ پونٛسہٕ وٲگراونہٕ خٲطرٕ چھِ سرکارُک اَکھ الگ محکمہٕ، یَتھ فِشریٖز وَنان چھِ، یعنی فِشری ڈپارٹمنٹ۔ دَپان یعنی کہِ اَمہِ خٲطرٕ چھُ اَکھ الگ محکمہٕ اَکھ سرکار طرفہٕ آسان، یِتھ پٲٹھۍ ایجوکیشن خٲطرٕ، پَڑھایہِ خٲطرٕ چھُ اَکھ الگ محکمہٕ اَکھ ایجوکیشن ڈپارٹمنٹ۔ یِتھے پٲٹھۍ چھُ اَتھ خٲطرٕ تہِ اَکھ الگ ڈپارٹمنٹ، یَتھ محکمہ فِشریٖز وَنان چھِ۔ یِمو لاسنو سۭتۍ تہِ چھِ سرکارَس کٲفی آمدنی یِوان۔ یعنی یِمو سۭتۍ کیٛاہ چھِ، یعنی لوٗکھ چھِ یِم کاروبار کَرٕنۍ یَژھان چھِ، تِم چھِ سرکارَس کُن پونٛسہٕ بَران اور سرکارَس چھِ اَمہِ سۭتۍ آمدنی یِوان اور یِمَن نفرَن، یِمَن کیٛاہ چھِ یِوان دِنہٕ؟ یِمَن چھِ یِوان لاسَن دِنہٕ تاکہِ یِم چھِ کَران تَمیُک کاروبار۔ تۄہہِ آوا گوٚبرو سَمجھَس منٛز؟